آز چھِ شامس وۄنۍ لُکن شبِ بیدار۔ یہِ چھُ قرآنٕچ تحریٖف۔ قرآن ونان، "انا انزلناہ فی لیلۃ القدر۔" أسۍ چھِ سورہ دخانٕچ آیت انان، "انا انزلناہ فی لیلۃ مبارکہ۔" اللہ تعالیٰ ونان، مےٚ کوٚر یہِ نٲزِل قرآن کتھ منٛز؟ برکت واجنہِ رٲژ منٛز۔ اگر کانٛہہ دپہِ، یہِ نہ حض چھنہٕ شبِ قدر، یہِ چھِ شبِ برات، یہِ چھُنہٕ قرآنس تحریٖف۔ پتہٕ دپہٕ ہاو أسۍ، یۄس حض شبِ قدر چھےٚ، یہِ ما چھےٚ کتھ منٛز ظٲہرا؟ یہِ ما چھےٚ ماہِ شعبانسٕے منٛز؟ کیازِ اللہ تعالیٰ ونان، "انا انزلناہ فی لیلۃ مبارکہ۔" یُس یہِ قرآن چھُ، یہِ کوٚر مےٚ نٲزِل کتھ منٛز؟ یہِ سورہ دخانٕچ گۄڈنِچ آیت، برکت واجنہِ رٲژ منٛز۔ یہِ برکت واجنہِ راتھ چھِ حض ماہِ رمضانس منٛز کِنہٕ شعبانس منٛز؟ کیازِ قرآن چھُ بیٚیہِ جایہِ سیوٚد ونان، "شہر رمضان الذی انزل فیہ القرآن۔" ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز مےٚ قرآن نٲزِل کوٚر۔ پتہٕ چھُ قرآن ونان بیٚیِس جایہِ، "انا انزلناہ فی لیلۃ القدر۔" لیلۃ القدر ووٚنُن أکِس جایہِ، بیٚیِس جایہِ ووٚنُن لیلۃ المبارکہ۔ دۄنوِیو سۭتۍ چھُ مُراد سۄ راتھ یتھ منٛز قرآن گوٚو نٲزِل۔ بیٚیِس جایہِ تھٲو نہٕ رب العالمینن گُنجٲیشی باقین کانٛہہ رٮ۪تن۔ بیٚیِس جایہِ ووٚنُن کیٹگورِکلی، یۄس یہِ شبِ قدر تہٕ یہِ حض یہِ شبِ مبارک چھےٚ، یہِ کتھ رٮ۪تس منٛز چھےٚ؟ یہِ چھِ ماہِ رمضانس اندر، "شہر رمضان الذی انزل فیہ القرآن۔" ہاں، ماہِ شعبانس متعلق چھِ کینٛہہ فضیلت۔ سُہ چھُ یہِ کہِ ماہِ شعبانس اندر ٲسۍ زیادٕ روزٕ تھاوان حضرت رسول اکرم، خصوصاً گۄڈٕنِکٮ۪ن 15 دۄہن، بلکہِ چھُ أکِس رِوایتس اندر آمُت، 15مہِ شعبان پتہٕ گژھن نہٕ روزٕ تھاوٕنۍ اُمتس۔ کیازِ وۄنۍ گژھِ اتھ منٛز کمِچ تیٲری کرٕنۍ؟ ماہِ رمضانٕچ تیٲری کرٕنۍ، صحت گژھِ بناوُن۔ باقٕے بیٚیہِ کانٛہہ چیٖز ما آسہِ، یہِ گژھِ کرُن۔ مگر اگر کٲنٛسہِ ؤریِچ روزٕ آسہِ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، یِم اَسہِ ماہِ رمضانس روزٕ آسہٕ آسان پیٚمژٕ، حیض کِس حالتس اندر آسنہٕ کہِ، اگر نہٕ تِم اَسہِ پوٗرٕ ؤریَس آسہٕ یِوان تھاونہٕ، أسۍ ٲسۍ تِم روزٕ تھاوان کتھ منٛز؟ ماہِ شعبانس منٛز۔ کیازِ فرمووُکھ بیٚیِس حدیث مبارکس اندر، یِتھ پٲٹھۍ ژٔنٛدٕروار تہٕ برٛٮ۪سوار اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھِ عملہٕ یِوان پیش کرنہٕ، یِتھے پٲٹھۍ چھِ یِوان ماہِ شعبانس اندر بندن ہٕنٛز عملہٕ رۄبہٕ سٕنٛدِس دربارس اندر پیش کرنہٕ۔ لہذا ٲسۍ توے اتھ منٛز روزان روزدار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اکھ حدیث مبارک کرٕ بہٕ بیان مختصراً۔ امام ترمذی علیہ رحمہ انان کتاب الصومس منٛز۔ کتاب الصومس منٛز انان حدیث مبارک، باب چھُ، باب ما جاء فی لیلۃ النصف من شعبان۔ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ یِمو عنوان گٔنٛڈمٕتۍ۔ گۄڈٕ کتاب الصوم، پتہٕ باب گنٛڈان، چیپٹر گنٛڈان، دپان یہِ ہسا چھُ سُہ باب یُس ماہِ رمضان کِس نصف رٲژ، یتھ نہ حض مٔنٛزمِس رٲژ متعلق چھُ، یعنی ماہِ شعبانُک 15ِم شب۔ اتھ متعلق انان حدیث، وارٕ بوٗزِو، بہٕ ہٮ۪کہٕ نہٕ پوٗرٕ یہِ حدیث بیان کٔرِتھ کینٛہہ، اشارے یوت کرٕ، کیازِ وقت چھُ کم۔ یہِ ونان امام ترمذی چھُ زامُت سنہٕ 209 ہجریس منٛز گۄڈٕ۔ أمِس اوس پوٗرٕ ناو، الحمدللہ، مےٚ چھےٚ مدینہ یونیورسٹی اندر أمِس پٮ۪ٹھ لیٚچھمٕژ اکھ بٔڑ تھیسز، یۄس مےٚ یونیورسٹی ہٕنٛدِ طرفہٕ، مطلب، ٲس۔ اتھ اندر أمِس چھُ پوٗرٕ کُنیت چھُ أمِس ابو عیسیٰ۔ ناو چھُس محمد بن عیسیٰ ترمذی۔ ترمذی چھُ أکِس جایہِ ناو۔ تتہِ کُس چھُ یہِ روزن وول؟ بہرحال، ابو عیسیٰ چھُ أمِس کُنیت۔ أمِس چھُ اصلی ناو محمد بن عیسیٰ، ترمذی چھُ جایہِ ہُنٛد ناو، أتھۍ کُن چھِ أمِس نسبت۔ یہِ چھُ زامُت سنہٕ 209 ہجریس منٛز۔ وفات چھُ أمِس گوٚمُت 279 ہجریس منٛز۔ امام ترمذی علیہ رحمہ۔ أمۍ چھِ لیٚچھمٕژ کِتاب حدیثٕچ۔ تی حض؟ یہِ چھُ تۄہہِ پتہ، بخاری، مسلم، ابو داؤد تہٕ ترمذی۔ یہِ چھُ ژوٗرِم درجہ۔ اتھ چھُ کٔژِم درجہٕ؟ بعضے ونان ترٛیٚیمِسٕے درجس پٮ۪ٹھ چھِ یہِ۔ بخاری، مسلم، ترمذی تہٕ پتہٕ چھُ ابو داؤد۔ یعنی اتھ چھُ باضٲبطہٕ یہِ آمُت گۄڈٕنیُک درجہٕ بخاریس، دوٚیِم درجہٕ مسلمس، ترٛیٚیِم درجہٕ ترمذیس، ژوٗرِم درجہٕ ابو داؤدس۔ کینٛہہ ونان نہ، ترٛیٚیِم درجہٕ چھُ ابو داؤدس، ژوٗرِم چھُ ترمذیس۔ بہرحال، ترٛیٚیِم یا ژوٗرِم درجہٕ۔ یہِ چھےٚ سۄ کِتاب یتھ متعلق پانہٕ چھُ لیکھان سرِ ورقس پٮ۪ٹھ امام ترمذی، دپان چھُ، "من کان فی بیتہ ھذا الکتاب فکأنما فی بیتہ نبی یتکلم۔" اے یہِ کِتاب پرن والٮ۪و، زٲنۍ زیو، یتھ گرس منٛز یہِ کِتاب، تتھ گرس منٛز چھُ نبی کران کلام۔ کیازِ اتھ منٛز چھُ قال رسول اللہ۔ مگر کینٛہہ حدیث چھِ اتھ منٛز ضعیف، بلکہِ موضوع تہِ۔ امام ترمذی چھُنہٕ کُنہِ جایہِ ونان یہِ فرمو رسول کریٖمن۔ تی حض؟ وٕچھِو، یہِ حدیث مبارک کرٕ بہٕ بیان۔ یُس یہِ حدیث اوٚنمُت چھُن کتاب الصومس منٛز، پتہٕ باب ما جاء فی لیلۃ النصف من شعبان، پتہٕ چھُن حدیث اوٚنمُت، بہٕ کرٕ سند بیان۔ امام ترمذی ونان، حدثنا احمد بن منیع۔ یہِ چھُنہٕ ونان مےٚ بوٗز رسول کریٖمس نِش، کیازِ اتھ ٲسۍ مےٚ منٛزٕ واریاہ ؤری گٔمٕتۍ۔ سنہٕ 209 منٛز زاوٕ یہِ۔ پتہٕ آسہِ یہِ سنہٕ 2 تہٕ 20، 2 تہٕ 50 تام گوٚمُت بالغ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم درٛاے سنہٕ 11 ہجریس اندر ییٚمہِ عالمہٕ۔ پتہٕ چھُ صحابن ہُنٛد دور، تابعین ہُنٛد دور، تابع تابعینن ہُنٛد دور۔ امام ترمذی چھُنہٕ توے ونان قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ پرٛٮ۪تھ کُنہِ حدیثس انان سند، دپان چھُ حدثنا احمد بن منی۔ پتہٕ چھُ ونان حدثنا یزید بن ہارون۔ پتہٕ چھُ ونان اخبرنا الحجاج بن ارطاة۔ پتہٕ چھُ ونان عن یحییٰ بن ابی کثیر۔ پتہٕ چھُ ونان عن عروہ۔ پتہٕ چھُ ونان عن عائشہ رضی اللہ تعالیٰ عنہا۔ یعنی ونان چھُ امام ترمذی 209 ہجریس اندر زامُت، دپان مےٚ ہسا بوٗز احمد بن منیس نِشن، احمد بن منین بوٗز یزید بن ہارونس نِشن، یزید بن ہارونن بوٗز حجاج بن ارطاتس نِشن، حجاج بن ارطاتن بوٗز یحییٰ بن ابی کثیرس نِشن، یحییٰ بن ابی کثیرن بوٗز عروہس نِشن، عروہن بوٗز حضرت عائشہس نِشن۔ حضرت عائشہ کیٛاہ چھےٚ ونان امہِ پتہٕ؟ دپان چھےٚ، فقدت رسول اللہ۔ بہٕ ہسا ٲسٕس اکہِ رٲژ شٔنگِتھ پننِس حُجرس اندر، بہٕ گٔیَس راتھ کیُتھ ہُشار۔ یہِ چھُ زیوٗٹھ حدیث مبارک، بہٕ کرٕ اشارہ، تۄہہِ آسن بڑٮ۪ن بڑٮ۪ن علماء نِش یہِ حدیث مبارک بوٗزمُت۔ امہِ پتہٕ فقدت رسول اللہ، مےٚ نسا وُچھ نہٕ اتٮ۪تھ رسول کریم۔ وارٕ کٔرۍزیو غور، مےٚ وُچھ نہٕ اتٮ۪تھ، حالانکہ حضرت عائشہ دپان، بہٕ بامبرییس، مےٚ دِژ دٔچھِنۍ کھووٕرۍ نظر، مےٚ دوٚپ، الفاظ چھِ حدیثٕکۍ، یِم تہِ آمٕتۍ برونٛہہ کُن پتہٕ، کہِ مےٚ ہسا باسیو خبر یِمو ما کٔر نعوذ باللہ خیانت۔ گژھِ ہے یہِ حضرت عائشہ؟ یعنی تِم ما گٔے، تِمن ٲس وٲرۍ مےٚ نِش، تِمو ما ترٛٲوٕس بہٕ ییٚتی، تِم گٔے بیٚیِس گرٕ واجنہِ نِش۔ یہِ گژھِ ہے حضرت عائشہ خیال؟ عدل وول نبی، انصاف وول، انصاف تہٕ عدل کرن وول نبی۔ یہِ کیٛاہ ییٚمِس پٮ۪ٹھ یہِ، مگر یِم چھِ حدیثٕکۍ الفاظ۔ تۄہہِ چھا سمجھ یِوان؟ امہِ پتہٕ چھُ واریاہ، پتہٕ ہسا گٔیَس بہٕ پتہٕ پتہٕ، مےٚ دِژ نظر، مےٚ دوٚپ، نہ، یِمن تہِ گوٚژھ نہٕ شک گژھُن کینٛہہ، بہٕ درٛایَس تہٕ مےٚ وُچھ یِم مزارِ بقیعس منٛز گٔمٕتۍ۔ تی حض؟ مزارِ بقیعس اندر بہٕ درٛایَس، امہِ پتہٕ دیُت نہٕ مےٚ یِمن احساس کِہیٖنۍ۔ ییٚلہِ مےٚ وُچھ مزارِ بقیعس اندر، بہٕ آیَس لوٚت پٲٹھی واپس تہٕ ژایَس بہٕ بیٚیہِ بسترس منٛز۔ ییٚلہِ اورٕ آے حضرت رسول اکرم صلی اللہ علیہ وسلم، اَمہِ وُچھ مےٚ، کیٛازِ بہٕ ٲسٕس اورٕ آمٕژ، بہٕ ٲسٕس بامبرِ ہوت ژامٕژ بسترس منٛز بیٚیہِ، مےٚ ٲس تھوڑا چھِنہ شانٛش ہِش آسان، یہِ ٲس مےٚ۔ تہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمو فرموو مےٚ، یہِ چھُ زیوٗٹھ حدیث مبارک، ژےٚ ما گوٚے خیال مےٚ کٔر چٲنۍ خیانت؟ ژےٚ ما چھِ، بیٚیہِ چھے نہٕ ژےٚ پتہ آز کۄس راتھ چھےٚ؟ آز چھےٚ سۄ راتھ، زیوٗٹھ حدیث مبارک، بہٕ چھُس اشارٕ کران۔ آز چھےٚ سۄ راتھ یتھ منٛز شہر بنی کلب اوس اکھ قبیلہٕ اکھ، یِمن آسہٕ ژھاوجہِ زیادٕ۔ اتھ قبیلس ییٖژٕ ژھاوجہِ چھےٚ، تِمن ژھاوجن ییٖتۍ وال چھِ، تِمن والن برابر چھُ آز کران گۄناہ گارن اللہ تعالیٰ مغفرت۔ یہِ چھُ حدیث۔ کیٛاہ حض چھُ یہِ؟ آسہِ تۄہہِ بوٗزمُت تہِ اَمہِ کھۄتہٕ تفصیٖل سان، کیٛازِ وقت چھُنہٕ وٕنکیٚنَس کم کینٛہہ، وقت چھُنہٕ مےٚ زیادٕ اجازت دِوان بہٕ کَرٕ یہِ تفصیٖل بیان۔ سوال چھُ پٲدٕ سپدان گۄڈٕنیتھٕے، یۄس ماہِ رمضانٕچ شبِ قدر چھےٚ، اَتھ اندر کیٛاہ فرموو رسول کریم؟ حدیث مبارکٕکۍ الفاظ چھِ، احیا لیلہ و ایقظ اہلہ۔ اَتھ منٛز ٲسۍ رٲژن روزان شبِ بیدار، بلکہِ پانے یوت نہٕ کینٛہہ، بلکہِ کیٛاہ؟ پننِس عیالس تہِ ٲسۍ تھاوان۔ اگر اتھ منٛز چھِ واریاہ، اتھ چھِ ونان حض جرح تعدیل ییٚلہِ چھِ کران، پتہٕ چھِ درایت وٕچھان یِمن حدیثن۔ اتھ منٛز چھِ دپان علماء، دپان چھِ گۄڈٕنیتھٕے اگر یہِ ییٖژ عظمت واجِنۍ راتھ آسہِ ہے، پننہِ گرٕ واجنہِ تہِ تھایہِ ہے امہِ نِش بے خبر رسول اکرم۔ أمِس دپان، ژٕ شۄنٛگ تہٕ بہٕ یوت گژھے مزارِ بقیعس۔ یا أمِس ونان نہٕ کِہیٖنۍ، آز چھِ راتھ، وۄتھ کر آز اللہ تعالیٰ سٕنٛز عبادت۔ یِم چھِ اتھ درایت۔ پتہٕ ییٚلہِ أسۍ سند چھِ وٕچھان، وٕچھِو، مےٚ چھُ کرُن وۄنۍ بیان امام ترمذی، یہِ حدیث پوٚر نہٕ اَسہِ، مگر أسۍ چھِنہٕ وٕچھان امام ترمذی کیٛاہ چھُ اتھ پتہٕ لیکھان۔ یہِ چھُ پانے لیکھان۔ امام ترمذی لیکھان، قال ابو عیسیٰ۔ ابو عیسیٰ کُس گوٚو؟ امام ترمذی۔ امام ترمذی چھُ اتھ لیکھان، یہِ پٔرۍزیو ترمذیَس اندر یہِ حدیث، کتاب الصومس اندر، پتہٕ وٕچھِو امام ترمذی کیٛاہ لیکھان۔ امام ترمذی لیکھان، حدیث عائشة لا يعرف إلا من هذا الوجه من حديث الحجاج۔ امہِ پتہٕ ونان امام ترمذی پانے، دپان، یُس ہسا یہِ حدیث عائشہ چھُ، یعنی روایتن اندر آمُت، یہِ نسا چھُنہٕ مےٚ ییٚمہِ ورٲے بیٚیہِ کُنہِ سندِ وٕچھمُت۔ نمبر 2، یُس ہسا اتھ اندر یحییٰ بن کثیر چھُ، تتھ چھُ عن عروہ، أمۍ بوٗز کٔمِس نِش؟ عروہس نِش۔ قال يحيى بن أبي كثير لم يسمع من عروة۔ یعنی امام ترمذی چھُ پانے ونان، یحییٰ بن ابی کثیرن چھُنہٕ یہِ بوٗزمُت کٔمِس نِش؟ عروہس نِش کینٛہہ۔ یہ خود اس کے ریمارکس ہے۔ یہِ چھُ پانے ونان امام ترمذی۔ یۄس ہسا یہِ روایت مےٚ أنۍ، یتھ منٛز یُس مےٚ ووٚن یحییٰ بن کثیر عن عروہ، مگر عروہس نِش تٔمۍ سُنٛد بوزُن چھُنہٕ ثٲبت کینٛہہ۔ یہِ چھُ پانے امام ترمذی ونان، والحجاج لم يسمع من ابی کثیر، من یحییٰ بن ابی کثیر۔ یُس یتھ منٛز بیاکھ جاے أنۍ مےٚ، یعنی حجاج بن ارطاتن ہسا کٔر روایت کٔمِس نِش؟ یحییٰ بن ابی کثیرس نِش۔ یہِ تہِ نسا چھُنہٕ أمِس نِش بوزنُک ثٲبت کینٛہہ۔ گوٚو امام ترمذی چھُ پانے ونان، یتھ حدیثس چھُ دۄن جاین انقطاع، یعنی یتھ حدیثس چھُ دۄن جاین سند ژھٮ۪نان، یعنی دۄن راوین ہُنٛد بوزُن چھُنہٕ صحیح کِہیٖنۍ، تِمو چھُنہٕ أمِس نِش بوٗزمُت۔ نمبر 3، بیٛاکھ ریمارکس دِوان امام ترمذی، دپان، وسمعت محمدا، وسمعت محمدا، محمد چھُ اتہِ مراد محمد بن عیسیٰ، یہِ حظ یہِ محمدن چھُ اتہِ مراد، یہِ حظ یہِ امام بخاری، محمد بن اسماعیل البخاری۔ مےٚ ہسا بوٗز محمد بن اسماعیل بخاری یس نِش، کیازِ محمد بن اسماعیل بخاری اوس أمِس اُستاد، کٔمِس؟ امام ترمذی۔ امام ترمذی یس چھُ وفات 281 منٛز۔ أمۍ سُنٛد اُستاد امام بخاری چھُ امہِ برونٛٹھ زٮ۪وان سنہٕ 256 منٛز۔ یہِ چھُ أمِس اُستاد، کٔمِس؟ امام ترمذی۔ یہِ چھُ ونان، وسمعت محمدا یضعف هذا الحدیث۔ یعنی محمد بن اسماعیل بخاری، یعنی میون اُستاد تہِ اوسُم یتھ حدیثس ونان، یہِ چھُ ضعیف۔ یہِ حدیث چھُنہٕ صحیح۔ اکھ چھُ ونان پانہٕ، یۄس مےٚ سند یتھ أنِو، اتھ چھُ دۄن جاین انقطاع۔ نمبر 3، میون اُستاد، سمعت محمدا یضعف هذا الحدیث، میون اُستاد محمد بن اسماعیل بخاری تہِ اوسُم یتھ حدیثس ونان چھُ ضعیف۔